پتہٕ چھُ مول موج یُس أمِس شودٕ بَناو یُس أمِس دَپان جٔجیٖرن بَنیو جٔجیٖر اَننہٕ سۭتۍ بَنیو یہِ تہِ شودٕ اَن سِگریٹ اَن فَلٲنۍ چیٖز یہِ تٔمِس مول موج پَتہٕ ہیٚچھناوان أمِس چھُ ذہنَس منٛز تی یہِ لیکھٕ پَرن وول کُس بَناوان أمِس مول موج یہِ تعلیٖم و تربیت اَوے دوٚپ مےٚ یہِ چھِ یونیورسٹی گۄڈنِچ مٲلِس ماجہِ ہِنٛز یہِ گرس اَنٛدر تعلیٖم و تربیت اَگر اَتہِ گوٚو یہِ فیل یہِ مۄکلیو یہِ سوزتن ژٕ بَڑِ یونیورسٹی اَنٛدر یہِ پَرنہٕ أمِس میلہِ نہٕ اَتہِ تہِ چیٖز یہِ أمِس چانہِ کۄچھ اَنٛدر میلہِ ہا اللہ کٔرۍ کٔرۍ ژٕ رَچھنہٕ آمُت اللہ کٔرۍ کٔرۍ ژٕ رَچھنہٕ آمُت خۄدا رسوٗلے خۄدا مُشِد گوے خۄدایہِ کٔرِنے نصیٖبہٕ دۄہ دِش مُشیٖدِ اَنٛدر سحر جَوان تہٕ ماجَس اللہ اللہ کَر وۄنۍ چھُ آز موبایِل گژھان تہٕ یہِ چھُ موبایلَس پٮ۪ٹھٕے ہالی وُڈ تہٕ بالی وُڈ سۭتی بوٚڑ پَتہٕ کیاہ بَنہِ پَتہٕ بَنہِ میٖر سید علی احمد دانی رحمت اللہ پَتہٕ بَنہِ بابا داوٗد خاقی رحمت اللہ علیہ سُہ چھُ یہِ خیال استو محال استو جنوٗن سُہ کَتہِ بَنہِ ییٚمہِ لۄکٹہِ پٮ۪ٹھ بالی وُڈ تہٕ ہالی وُڈ بوٗز سُہ بَنہِ بالی وُڈ نَتہٕ بَنہِ ہالی وُڈ سُہ ہیٚکہِ نہٕ بٔنِتھ میٖر سید علی احمد دانی رحمت اللہ سُہ بَنہِ نہٕ بابا داوٗد خاقی رحمت اللہ اعلیٰ یہِ چھِ ماجن ہِنٛز آسان تعلیٖم و تربیت اگر ژےٚ پَنُن اولاد چھُ پٔزۍ پٲٹھۍ بَناوُن ذٔخیٖرے آخرت تَمہِ خٲطرٕ چھُ ضروٗری أمِس چھِ اِبتِدا پٮ۪ٹھٕے تعلیٖم و تربیت کَرٕنۍ